السلام علیکم، السلام، عید کا ہے یارو یہ پیام، نہ تیرا ہے نہ میرا ہے، یہ سب کا ہے تہوار، یہ پیار کا پیغام ہے، یہ پیار کا پیغام۔ مبارک عید مبارک، مبارک عید مبارک۔ سلامت ہا۔ گوٚبریا، ٹھیٖک ہو؟ اَوا، اَصٕل پٲٹھۍ۔ دوٚپمَے تھوٚد وۄتھ جلدی۔ تۄہہِ چھُ قۄربان۔ ہوٚت تہِ تھوٚد ناو۔ تیٚلہِ؟ قۄربانو چھُ اَنُن، وۄتھ تھوٚد، اورٕ چھِ لُکہٕ شُرٮ۪و باغن منٛز، ہُپٲرۍ کِنۍ ڈلو کِنۍ۔ ہے، تِم چھِ دربٕدر، تِم چھِ دربٕدر۔ دربٕدر ناو۔ تیٚلہِ؟ تِم نہٕ قۄربانن سۭتۍ تُلان فوٹو، ویٖڈیو تُلان۔ أسۍ کر، بہٕ کر تُلہٕ ہا، بہٕ تہِ ہا تُلہٕ ہا۔ نہ، اَدٕ نیر تہٕ رسول کاک نِش قۄربانس سۭتۍ، ژےٚ کَمہِ یِمو کیٛاہ ووٚن یا کینٛہہ؟ پَنُن نہ نَژناو بہٕ ہُپٲرۍ ڈَلہٕ مٔنٛزۍ بِچور، ہُپٲرۍ آسہٕ ہا بہٕ ڈَلہٕ۔ ژٕ کر کٲم، ژٕ کر مے راز، ژٕ نَژناو مے ڈَلہٕ کِنۍ، ہُپٲرۍ جنٛگٕلۍ کِنۍ۔ تۄہہِ بہٕ نہ مانَے نہٕ، یِہُس ہا وٕچھ، KTM، سۄ تہِ روٗز یِتھَے کٔنۍ۔ قۄربان، سُہ تہِ روٗد یِتھَے کٔنۍ۔ دوٚپُس، باغس نیرِ فصل کِہیٖنۍ نہٕ۔ ہتا بجٹھٕے نا چھُنہٕ، بجٹ چھُنہٕ۔ چھُ مےٚ فی ؤری یی کران۔ یہِ اَنوٕے قۄربان۔ أسۍ اَنو قۄربان یِہُس، نان ژٕ میون۔ وۄنۍ کر مہربٲنی، بہٕ تہِ آسہٕ ہا کیٛاہ؟ ڈٔلۍ کِنۍ آسہٕ ہا ریٖل بناوان، بہٕ سنیپ ترٛاوان۔ رۄپیَس 60,000 چھِ مےٚ۔ ہاو۔ 60,000 تام یِیا؟ کیٛاہ ہا یی نہٕ؟ بوٚڑ ہا بوٚڑ دان دی، بوٚڑ۔ تُل، بہٕ گژھے تیٚلہِ پانے قۄربان، ہہ؟ اَوا، ژٕ روٗزِ تَتہِ گاسہٕ بوٚد واسہٕ بوٚد تھٲیزِ لگان۔ نیر جلدی، بہٕ کھسہٕ بہٕ پانے۔ اے، ییٚتٮ۪ن کَرِ ہا دروازس تھپھ، آسی نژان۔ اَے لگے وٕنہِ دِتھ۔ یہِ چھُ چھُر سۭتۍ نا، کَٹھ آسہِ نٮ۪برٕ کَنہِ۔ ہتو کَٹن کَتھ پٮ۪ٹھ لٔگۍ چھِر زٮ۪ونہِ؟ ہتو کیٛاہ ہاو کَٹھ سۭتۍ چھِر؟ اَدٕ کیٛاہ اوٚنُتھ قۄربان؟ یہِ چھُنہ؟ ہتو گوٚو یہِ، گوٚو یہِ، تۄہہِ ییٚلہِ لۄکُٹ بچہٕ چھُ۔ ہتو یہِ ہا چھُے باسان یِتھ کٔنۍ، یہِ ہا چھُ یہِ ہا چھُ دوٚپمُت تھن تل خبر کتھ ژوٗرِ ژوٗرِ۔ ہتو أکہِ باسان۔ دَپان چھُے مےٚ، یہِ ہا چھُ بیکلا۔ یہِ ہا چھُ جانٕنۍ پٲٹھۍ روٗدمُت ژھوٚٹُے پہم، نتہٕ چھُ یہِ کیٛاہ چھِ اتھ ونان؟ یہِ ہا چھُے وٲنٛسہِ واریاہ۔ تُلو دنٛدانہ دنٛد ہتو۔ یہِ بِچور اَڑِ لیوٚکھ، ژےٚ کیٛاہ گوٚو تۄہہِ یہِ شُر چھُ؟ ہتو أمِس ٲسۍ دنٛد لاگناوٕنۍ، تۄہہِ کیٛاہ شُر چھُ؟ ہتو کیٛاہ لگہِ قۄربان؟ نہ، یہِ آسہِ 2.5 وُہُر۔ یہِ ہا چھُ تقریٖباً 7 وُہُر، یہِ ہا چھُے باسان۔ کس تۄہہِ فیلٕے کیٛاہ با چھُکھ ونان؟ تہٕ یہِ گوٚوا قۄربان کران؟ تَلہ پکھ ہا ژٕ اندر یہِ۔ تہٕ بیکلا تھاو نظر، عیٖد تام کرِ یہِ، یہِ گژھِ کوینٹل، کوینٹل ووٚن تٔمۍ۔ یہِ چھُنا ہایبرٛڈ۔ 2.5 دۄہ روٗدۍ عیٖز تہٕ ییٚلہِ نہٕ اوٚتام تہٕ۔ نا ببلیو، ژٕ وٕچھ، 2.5 دۄہ روٗدۍ عیٖز، یہِ چھُ دَپان یہِ گژھِ مےٚ وٕنۍ کوینٹل۔ اتو گُلو، ژےٚ فِلم کَرٕنۍ گٔے میٲنۍ کٲم، صبر کر، صبر تبر ژھٕنَے۔ باور کیٛاہ چھِن کٔرمٕتۍ لُکہِ ہٕنٛدِس وَنان، یہِ چھُ لۄکُٹ، یہِ چھُ ہُہ کَڑان کٔٹھۍ لُکہِ ہٕنٛدِس۔ پنٛنِس وَنہِ ہَن۔ اوٚنتھو، اوٚنتھو۔ اوٚن نہ لَگیو۔ یِہوٚے اوٚنتھو۔ چھُنا؟ یِہوٚے آو 60,000۔ 63,000، 3,000 روٗدۍ تٔمِس نِش قرضہٕ۔ یوٗت چھا درٛۄجر گوٚمُت؟ گۄڈٕ تُلہٕ بہٕ سیلفی اکھ۔ لگا، لگا سیلفیا، لگا سیلفیا، لگا سنیپ چیٹس لگاو کٹھ وِتھ فادر۔ آے لگے، آ، سیلفی کیٛاہ؟ لگا، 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 نیو قربانی آن عید۔ لگو، لگو۔ وۄنۍ چھِ أمِس خدمت کرٕنۍ۔ اوا، خدمت۔ دوٚپُن، یہِ گژھِ کوینٹل، اگر یہِ یِتھَے کٔنۍ رچھو نہ ییٖژ تام۔ اوا، یہِ گژھِ کوینٹل۔ یتھ ییٖژ نا، بیٚیِس ییٖژ تام۔ تھوٚو تۄہہِ ؤنِتھ۔ اَز چھُکھ مےٚ فٲطِر کلام کران، نیرو چاے تھوٚو مےٚ ترٛٲیِتھ۔ آو، اوا۔ تُل لگے بیٚہہ۔ کھےٚ لگے، کھےٚ لگے، رَٹ لگے، رَٹ لگے، آے لگے میٛانہِ گۄلابا، آے لگے، یہِ کُن پاے وَل، یہِ کُن پاے وَل۔ وَل لگے، وَل لگے، وَل لگے۔ قۄربان چھُ اَصٕل، مےٚ وُچھ صُبحٲے، مےٚ وُچھ چون مول پَکناوان صُبحٲے صُبحٲے۔ اَدٕ کیٛاہ؟ ژٕ کر کٲم، ژٕ اَن أنٛدرٕ کَنہِ نوٗنہٕ پٮ۪نٛدا، أمِس دِمو نوٗنہٕ پٮ۪نٛدا، یہِ وۄتھِ وۄنۍ۔ ٹھیٖک۔ وۄتھِ وۄنۍ۔ وَل، وَل۔ زُو ہیوٗ۔ آ، ٹھیٖک چھُ، وَل بہٕ اَنہٕ، وَل بہٕ اَنہٕ، وَل بہٕ اَنہٕ، وَل بہٕ اَنہٕ۔ پکھ، پکھ۔ ہے، تۄہہِ گٲلۍ، یِمن اوس نہٕ پٔتۍ کِنۍ دروازَے۔ یِمن برونٛٹھ کِنۍ یوت تھاوُن تٔتھی پانہٕ۔ اتھو، اتھو، ییٚتٮ۪ن ہا، ییٚتٮ۪ن۔ اوٚنتھا، اوٚنتھا نوٗن؟ اَن نوٗن، اَن نوٗن۔ رَٹ سا، رَٹ سا۔ اَن نوٗن۔ بیٚہن آب پھِرا۔ آب پھِرا؟ بیٚہن آب پھِرا۔ اَتھ چھُنہٕ نوٗن دِ ہسا ہُکُے باورٕ گوٚمُت۔ نوٗن دِ ہسا ہُکُے۔ دروازٕ چھُ مین گیٹٕے اپناوُن۔ پکناو پانہ۔ رَٹ سا، رَٹ سا۔ اما یہِ کوٚت؟ کھروالیا کھرو موٗدُے، رزو روٗزٕے اَتھس کٮ۪تھ۔ اما یہِ کوٚت گٔے؟ مےٚ نیوٗکھ شاید یِہوٚے ژوٗرِ۔ اے، ٹوٹھا! ٹوٹھا! ییٚلہِ جانان رلیم، ادٕ بلیم دِلہِ بیمارو۔ دۄد۔ پایپ تُل، پایپ تُل، پایپ تُل۔ تُل سُہ نار، نار۔ کیٛاہ نیوٗکھ گَلہِ؟ ہا نیوٗکھ ژوٗرِ۔ کُس؟ نیوٗکھ ژوٗرِ۔ کُس چھُر بچ؟ یُس ہا وٲتۍ أنیو قۄربان۔ کٔمۍ؟ ہتو انکل آیو، تٔمۍ دَپیو اکھ اَن نوٗن أنٛدرٕ کَنہِ۔ ہاں۔ بہٕ گوس نوٗن اَننہِ۔ پتہٕ دوٚپُن ترٛیش اَن بیٚیہِ۔ بہٕ آس اورٕ ترٛیشہِ گِلاس ہٮ۪تھ، سُہ اوسُکھ نیوٗمُت یِتھٕے۔ آ، ژےٚ کتھ لٲگِتھ ایکسپیرمنٹ کرُن؟ ژےٚ چھُے سُہ روتو راتھ چھا مۄٹراوُن؟ آ، تٔمی دوٚپ نوٗن اَن، یہِ مۄٹراوُن تھوڑا ماز گوٚژھ کھسُن۔ تٔمی دوٚپ انکلن، نہ اوس انکلٕے پتہٕ، نہ اوس۔ کٔمۍ، ییٚمہِ فاروقن؟ اوا۔ تٔمِس کیٛاہ تُلہٕ بہٕ؟ سُہ چھُ ژوٗر بچپن پٮ۪ٹھٕے۔ مےٚ کتہِ ٲس پتہ؟ آ، نظر ژٕ، نیرِ نا تُہنٛدی سُہ۔ نو، ژٕ نَے وٕنہِ لگکھٕے نہٕ، ژٕے وٕنہِ دُوُہرٕے، یِمن چھُنا گاشہِ، یِم گٔیا باورٕ۔ گوٚمُت۔ چھُ اوسمُت تتٮ۪ن لاسٹس، تیٚلہِ گژھِ آسُن تٔمی نیوٗمُت۔ اہن سا، تیٚلہِ کوٚت گژھِ؟ تو پتھر بیٚہو۔ ہے، ژٕ وَن تہٕ مےٚ۔ ہاں۔ چھِر کیٛاہ سا رو آنٛگنہٕ منٛز، دَپان کیٛاہ تام نیٚچوٗ مےٚ، دَپان، ہے، أمی ووٚنُم أمِس دِمو نوٗن۔ آ۔ دوٚپُن، نوٗن دیُت مےٚ تٔمِس، دوٚپُن، تٔمۍ دوٚپ، نیر ترٛیش اَن۔ نو، قۄربان سیٖزن چھُنہ اَسہِ اُکُن یُکُن ژوٚلمُت، نو قۄربان، آز کیٛاہ، آز چھُ رَل تہِ گژھان اکھ أکِس سۭتۍ۔ مےٚ دوٚپ، ژےٚ وٕچھاتھ نہ تَمہِ ساتہٕ؟ مےٚ وُچھ۔ کوٚت گوٚو؟ مےٚ تَمی ساتہٕ ووٚن، یہِ لگی نہٕ، سُہ چھُ لۄکُٹ۔ نہ، گوٚو کوٚت پَتہٕ؟ ژٕ وَن مےٚ، گوٚو کوٚت؟ تٔتھی اوس خبر، مےٚ پیٚیہِ کامہِ رَژھ، بہٕ درٛاوُس تیُتھُے۔ نہ، نۄقصانَے گوٚو، تقریٖباً اوس رۄپیَس 60,000۔ نہ، تی، بہٕ چھُس یہِ تی وَنان۔ تِم نَرِ گژھن تٔمِس بِہِتھ۔ بغل میں چھُرا، گاؤں میں ڈھنڈورا۔ یہِ اوٚنُے مےٚ راتھ۔ کٔہۍ اوٚنُتھ؟ أمِس سۭتۍ گبہِ سۭتۍ۔ سیم حظ چھُ، سیم چھُ، برابر زَن چھُ سون۔ برابر، برابر، تیُتھُے بوٚڑ، تیُتھُے بوٚڑ، تیُتھُے بوٚڑ، تیُتھُے بوٚڑ، تیُتھُے بوٚڑ۔ مگر ژوٗر چھُ۔ کیٛازِ؟ چَک، یہِ نیوٗتھ ژےٚ آنٛگنہٕ منٛز۔ ہتو چٲنۍ درٛے اگر مےٚ ژوٗرِ نیوٗ۔ سٲنۍسٕے أکِس چھُ یہِ منگل سوٗتر۔ مےٚ چھِ پتہ، مےٚ ٲس یہِ پتہ ژٕ پرٛزناوہَن یہِ۔ اَدٕ پرٛزناوان نا۔ ژوٗر نَے زانٕے نہٕ بہٕ۔ تیٚلہِ؟ چٲنی درٛے نہٕ۔ یہِ کیٛاہ تیٚلہِ؟ نو، یہِ بِچور دوٗر، یہِ کیٛازِ لوگ بہٕ؟ نو، بدل اَن بدل، ڈاے بہٕ۔ ہے؟ نو، یہِ، سۄ چھِ میٛٲنۍ کٲم۔ نو، کیٛاہ چھِ چٲنۍ کٲم؟ قسم دوٚپُن، یہِ حظ چھُ وٲنٛسہِ۔ نو، قسم چھِ ییٚتہِ ہاوان پرٛٮ۪تھ کانٛہہ درٛال تیٚلہِ۔ نیٖوو بیٚیہِ گوٚبُے۔ ژوٗر چکار۔ یِمے لُنٛڈٕ متے یتھ۔ یہِ کیٛاہ، یہِ کٕنہِ ہا أمِس وٕنۍ؟ اوٚن تھا؟ اَنہِ ہا چرسس زٕ سِگریٹ بس۔ سٲنِس کٹس درٛایے زٕ سِگریٹ ٹوٹل۔ تٔمی اوسو نیوٗمُت؟ تٔمی ہا، تو بیٚبہِ منٛز لرِ ہا اوسُس۔ وٕچھ سا، مےٚ آو سُہ شریٖف باسان۔ بہٕ اوسُس دَپان، سُہ چھُ مےٚ انکل۔ ژٕے چھُکھ باورٕ، ژٕ چھُکھ شریٖف، باورٕ چھُکھ ژٕے۔ وۄنۍ کیٛاہ کوٚر؟ مےٚ کَتہِ ٲس پَے؟ مےٚ دوٚپ، سُہ یَٹرایہِ تٔمِس۔ ژٕ کر کٲم، درٛوت تُل باغس منٛز گژھ۔ ہاو گاسو۔ بیرٕ چھےٚ نا بیرٕ، بیرو بیرو لوٗنٛزِ سُہ گاسہٕ یُس تَتھ چھُے کھوٚتمُت، سُے لوٗنٛزِ۔ منٛز ؤسۍ زِ نہٕ گۄڈَے کینٛہہ، بیرٕ نہٕ لوٗنٛزِ۔ تُل ٹھیٖک۔ نیر ژھٕن ٹٕکھ لَگَے، ژھٕن ٹٕکھ، ژھٕن ٹٕکھ۔ یہِ زنٛگ کیٛاہ سا گٔے ہُمَن پٔپھۍ ہِنٛدٮ۪ن؟ یہِ زنٛگ گٔے ماما جِیَس، یہِ گٔے ماسہِ جی، یہِ گٔے پانَس۔ یہِ ہَن گٔے گوٚبریا، ژٕ ڈوٚمب ووٚمب نیٖزِ کُنہِ جایہِ نا، یہِ ژھٕنزِ اَصٕل جایہِ ترٛٲیِتھ۔ بہٕ نِمہٕ پانہٕ۔ یہِ گٔے لٔٹ، یہِ لَگہِ مَچھر دانہِ بدلہٕ۔ ژٕ کیٛاہ چھُکھ کران؟ یہِ حظ چھُ کَلہٕ ہِرِ گوٚو ییٚتھۍ پٮ۪ٹھ ٹَکھ، کَلہٕ ہِر گٔے، کَلہٕ ہِر تہٕ پاچہِ ژَکھ۔ یہِ حظ چھُ بِچور أزۍ موٗدمُت، ژےٚ کیٛاہ گوٚوُے؟ پاچہِ ژَکھ کَلہٕ ہِر، یہِ دِمو کٲنٛسہِ غریٖبَس غُرباتَس۔ یِم گٔے کَن، کَن تہِ چھِ ٹھیٖک۔ ژےٚ ما لوگُتھ أمِس حِصہٕ کَرُن؟ اَوا، حِصہٕ چھُ نا۔ وٕچھِو، پَتہٕ تۄہہِ تَمہِ ساتہٕ چھُنہٕ روزان پَتہٕ فُرصت۔ کینٛہہ۔ بوز، حِصہٕ تھٲوِزِ بوٗزِتھ۔ یہِ چھُے پُفی جی۔ یہِ زنٛگ؟ یہِ زنٛگ، یہِ بوو یہِ ییٚتہِ پٮ۪ٹھ، یہِ ییٚتہِ پٮ۪ٹھ تقریٖباً۔ مےٚ ہا دوٚپ، یہِ ما وۄنۍ کَر شرٛاکھ أنٛدرٕ کَنہِ بہٕ ہاوَے۔ او، تَلہ ماس ژٕ اگر گوٚو، مٲنٛز خبر یہِ دِژ ماسہِ جی۔ یہِ گوٚو ماما جِیَس، تہٕ یہِ گوٚو اَبہٕ جِیَس۔ آیا؟ اَوا، آیا۔ آیا زنٛگَن ژورَن ژور خریٖدار۔ وۄنۍ کیٛاہ کیٛاہ روٗز اَتہِ؟ اَتھ روٗز یٔڈ، بیٚیہِ روٗد پٔتۍ کَمرٕچ یہِ۔ اَوا، یہِ۔ کمبر پلیٹ، کمبر پلیٹ، کمبر پلیٹ تہٕ نمبر پلیٹ۔ نمبر پلیٹ ژھٕنو ترٛٲیِتھ، کمبر پلیٹس کرو أسۍ حصہٕ۔ ٹھیٖک۔ ییٚتہِ پٮ۪ٹھ یوٚت تام گوٚو اَسہِ، ییٚتہِ پٮ۪ٹھ یوٚت تام گوٚو بٲگراوُن ہمساین۔ وٕچھ ہمسہٕ بٔڑۍ، اَتہِ تہِ چھےٚ نیت ہمساین کُن بد، نو؟ ہتو لَچھِ پیٖس، ہتو لَچھِ پیٖس، ییٚلہِ رحمان انکلس لَچھِ پیٖس چھِ شامن بتس پٮ۪ٹھ، لَچھِ پیٖس وٕچھ۔ یہِ حظ چھُ گۄناہ، یہِ کیٛاہ اَتہِ تہِ دِمو ہمساین؟ یہِ گٔے گردن، یَتھ دِمو ییٚتٮ۪ن أسۍ نا کٹ۔ یہِ گردن کیٛاہ سا نِمو أسۍ یہِ؟ یہِ نِیَکھ ژٕ مۄختار انکل نہِ، غریٖبن غُرباتن ہُنٛد تہِ چھُ خیال تھاوُن چھُ۔ گردن تہٕ یہِ گٔے یِم پاے ژور۔ نو، یِمے دِژ وۄتھ یہِ ہسا ترٛٲیکھٕے۔ مگر ژٕ ہا گوکھ فٲطِر، گوکھ ہے فٲطِر۔ تَلہ وۄتھ حظ اندر، ژےٚ کیٛاہ گوٚوُے؟ مگر گاسہٕ کیٛاہ اوس دوٚر اَتھ؟ اوٚنتھا، اوٚنتھا گاسہٕ اوٚنتھا؟ گاسہٕ اوٚن۔ کھیٚیا؟ اَوا، تو کیٛاہ؟ ژٕ کرناوُن تَتٮ۪ن یہِ پرٛٮ۪کٹِس، ژٕ کرناوُن یہِ پرٛٮ۪کٹِس۔ وۄتھ، یہِ ہا گوٚو زَن موزوٗر ییٚتہِ، یہِ ہا گوٚو زَن کمزور۔ بیٚہنووُتھ ژےٚ بِچور کیٛاہ؟ بیٚہناو کَتہِ، بیٚہناوُن کوٚت بیٚکلا؟ بیٚہناوُن نا۔ تیٚلہِ، اچھا۔ مطلب، یہِ ہا گوٚو بِچور کیٛاہ؟ نہ، گژھِ نا، ییٚتہِ گژھِ نا کمزور۔ یہِ دِ نظر، ماجہِ رُس شُر، ماجہِ رُس شُر۔ زَن چھُ سُہ۔ ترٛاوُس گاسہٕ بٲدا ترٛٲوزٮ۪س۔ اما یہِ فاروق ہے چھُ آسان وَنان لُکہٕ ہٕنٛدِس کران کٕٹھ۔ ہے، لۄکُٹ چھُ، اَتھ چھِس نہٕ دَنٛدٕے، اَتھ چھُس نہٕ ہُہ۔ بہٕ یِمے أمِس دِتھ نظر، أمۍ کیٛاہ چھُ اوٚنمُت، أمۍ کوتاہ بوٚڑ چھُ اوٚنمُت یوٗتاہ۔ فاروقا، ہاں؟ نو، ژٕ کیٛاہ یہِ؟ یہِ کیٛاہ؟ یہِ حظ چھُ بوٚڑ جانور اَننَس چھِ یی صفت۔ ییٚمہِ ساتہٕ بوٚڑ جانور اِنسانَن اوٚن، تٔمِس چھِ یو، تَمہِ سۭتۍ چھُ پَتہٕ گردٕنۍ گژھان یی۔ گردٕنۍ چھے ترٛٹھ۔ تیٚلہِ؟ چھُنہٕ پٮ۪وان تھاوٕنۍ نظر، ٹھوٚل زَن دِژٕن کٲنٛسہِ، ٹھوٗنٛک زَن دِژٕن کٲنٛسہِ۔ آ، وۄنۍ تیوٗت چھُ پوٚزُے۔ آ، یہِ چھا چٲنۍ پٲٹھۍ یُتُے پیوٗنٛت اَنو پَتہٕ، سُہ تُل مےٚ ٲدۍ یِتھ کٔنۍ اَتھَس کٮ۪تھ، نیم ژٕ۔ وۄتھ ژٕ، بہٕ دِمہٕ نظرا دِمہٕ أمِس بہٕ۔ ہتو یا دی اَتی نظر، باوُر چھُ گوٚمُت۔ ہتا معموٗلی ہا نا، مےٚ کیٛاہ چھُ، مےٚ کیٛاہ ٹھوٗنٛک ووٗنٛک چھےٚ سا دِنۍ، بہٕ کَرٕ۔ نہ، ہتو کوٚت دِیَس نظر، بیکل چھُ گوٚمُت۔ ہتا تُل وۄنۍ، تُل وۄنۍ، وۄتھ ژٕ، وۄتھ ژٕ، وۄتھ ژٕ، بہٕ ہا دِمہٕ پانَے نظر۔ یہِ نہ چھُے کنٹرولَس منٛز، یہِ نہٕ پَتہٕ وَنہِ۔ ہتا وۄتھ ژٕ اَن گاسہٕ بوٚد، اَن ژٕ گاسہٕ بوٚد، بہٕ ترٛاوٕ أمِس گاسہٕ بوٚد، بیکلا ییٚلہِ بہٕ أمِس وَلے لے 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 لے۔ اما یور نہ چھُ نزدیٖک۔ تہٕ فاروقا پیٚیہِ یا بٮ۪مٲرۍ۔ ژےٚ مےٚ دوٚپُتھ بوٚڑ دان چھُ، نو ؤتھۍ یا گولہٕ۔ فاروقا، یِہوٚے چھُ قۄربان؟ نو، ییٚلہِ ژٕ پننِس تٔمِس ییٖتِس پرٛارکھ، بہٕ پرٛارٕ نا أمِس، أمِس زَن بَنیو مےٚ دان۔ ہیٚکٮ۪س بٔنِتھ، ہیٚکٮ۪س بٔنِتھ۔ ییٚلہِ چون گٔے 2 ؤرِین۔ نہ با پیٚیہِ یا بہٕ خاص تٮ۪مبر، یہِ نہ با گوٚو نہٕ اِنسان۔ چون چھِربچہِ چھُ 2 رٮ۪تن ہُنٛد، وۄنۍ چھُکھ ژٕ وَنان 2 ؤرِین ہُنٛد، 2 ؤرِین ژھٕن بلاے 2 رٮ۪تن ہُنٛد۔ ییٚلہِ ژٕ دَپان چھُکھ 2.5 دۄہن منٛز ہیٚکہِ سُہ گٔژھِتھ دانٛد، أمِس کۄکرِ کیٛاہ چھُ؟ نہ، یہِ تہِ ہیٚکہِ بٔنِتھ، یہِ ہیٚکہِ بٔنِتھ کُکر۔ یہِ بَنہِ بوٚڑ۔ کیٛاہ؟ ییٚمہِ حساب نہ یہِ گٔے ترٛٹھ سیوٚدُے۔ اَدٕ کیٛاہ گٔے؟ نہ، کۄکر پوٗت چھِ تِم، مگر اَکھ چیٖز وَنٕنۍ نہ۔ وٲتۍ آو ییٚتہِ اِنسان وۄنۍ کۄکرَن پٮ۪ٹھٕے۔ ژٕ وٕچھ، یِم پُج، یِم باپٲرۍ، ژٕ وٕچھ، اوٚتام چھِ آسان یِم کٕنان 600 کِلوٗ۔ اَوا۔ وٲژ نہ یہِ عیٖد؟ آ۔ یہِ وٕچھان ہۄتو بوٚڑ دۄہ چھُ، غریٖبَس تہِ میلہِ موقعہٕ، غریٖب تہِ کَرِ ہا قۄربان۔ پرٛٮ۪تھ کانٛہہ پَنٕنۍ کِنۍ کَرِ ہن اللہ تعالیٰ ہَس رٲضی۔ جناب پیٚیَکھ۔ نو، یِمے چھِ اَمی دۄہ ہَتھ اَمی دۄہ، تہٕ 100 کَتہِ ہیوٗ؟ آز حظ چھِ یہِ 200، سیوٚدُے حظ چھُ یہِ 800 کٕنان۔ اَوَے۔ أڑۍ 850، بہٕ چھُس دَپان، تو یا گوٚو، یہِ گوٚو گٲلۍ کَرُن۔ اَہَن شوق، غریٖب تہِ کَرِ ہا شوق، اَہَن تھٲیِو کَم ریٹ۔ یَتھ ترٛٲیِو 10 رۄپیہِ زیادَے ترٛٲیِو یورَے۔ اَوَے چھِ وَنان گُلہٕ غریٖب، تُہۍ أنِو کۄکرِ۔ آ، پَتہٕ کیٛاہ کَرِ اِنسان؟ غریٖب اِنسان کیٛاہ ہیٚکہِ کٔرِتھ؟ غریٖب اِنسان نا، بہٕ ہا وَنَے بیٚیہِ کیٛاہ، غریٖب نا روٗدُے نہٕ اَتھ لایق۔ غریٖب ہیٚکہِ ژوٗر کٔرِتھ پَتہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ تۄہہِ آسِوٕ یہِ ویٖڈیو پسنٛد آمُت تہٕ میسیج ٲس یِژٕے ہنتھ، یِم قۄربان کٕنان یا ہٮ۪وان چھِ، دۄشوَے تھاین خیال، کٕنن وول تھایہِ خیال کہِ یہِ چھا برابر ایج، ریٹ چھا برابر، یُس زن یہِ دِوان چھُ اَسہِ، یہِ تہِ تھایہِ خیال کہِ بہٕ چھُسا جٮ۪نوَن ریٹس پٮ۪ٹھ دِوان، کیازِ اگر أسۍ باقین رٮ۪تن منٛز چھِ وٕچھان، یہِ چھُ آسان ماز 600 کِلوٗ، ہنٛگہٕ تہٕ منٛگہٕ چھُ یہِ بٔڑ عیٖز وٲتِتھ گژھان 800 رۄپین کِلوٗ، پتہٕ چھُنہٕ یہِ غریٖب ہٮ۪کان بِچار کٔرِتھ کِہیٖنۍ۔ یتھ عیٖز پٮ۪ٹھ چھُ اَسہِ غریٖبن غُرباتن ہُنٛد خیال تہِ تھاوُن، تہٕ بیٚیہِ چھُ اَسہِ خاص کر خیال تھاوُن، یُس زن أسۍ قۄربان ہٮ۪وان یا دِوان چھِ، یہِ چھا جٮ۪نوَن، یہِ چھا لاگہِ لگہر۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔